تاتہِ بچو السلام علیکم ورحمۃ اللہ وبرکاتہ بہٕ چھُس میون ٹیٖچر فاروق احمد بیگ یوٗ پی ایس گناپورہ تاتہِ بچو تُہۍ کٔڑِو پنٕنۍ اردوٗ کِتاب صفحہ نمبر 70 یُس سبق اَسہِ پرُن چھِ تتھ چھُ ناو شری رام چندر جی یہِ چھُ سبق نمبر 6 یہِ چھُ اَسہِ آز پرُن رام چندر جی ہندوؤں کے اوتار ہے رام چندر جی چھِ ہندوؤں ہُنٛد اوتار اوتار چھِ وَنان بھگوان کا روٗپس خۄدا رٔسیٖد آدمی یُس آسہِ تٔمِس چھِ وَنان اوتار دوٗسرے مذہب کہِ لوگ بھی ان کی عزت کی نِگاہ سے دیکھتے ہیں دوٚیمٮ۪ن مذہبن ہٕنٛدۍ لُکھ تہِ چھِ أمِس بَڑٕ عزتہٕ سان وٕچھان رام چندر جی اجودھیا کے راجا دشرت کے بیٹے تہِ رام چندر جی اوس اجودھیاہس منٛز یُس راجا دشرت اوس تٔمۍ سُنٛدُے لٔڑکہٕ راجا دشرت کی تیٖن رانیا تہِ تٔمِس آسہٕ ترٛےٚ رانیا کوشیلا کیکی اور سُوترا اِن رانیو سے چار بیٹے ہُے یِمن نِش زایہِ أمِس ژور لٔڑکہٕ رام چندر جی بھرت لکشمن اور شتروگن یِم ژور لٔڑکہٕ زایہِ رام چندر جی بٔڑی رانی کوشیلا کے وطن سے تھے یُس زن رام چندر جی اوس زامُت سُہ اوس یُس سٕنٛز بٔڑ ہِش خانٛداری أمِس اوس تتھ اوس کوشلیا ناو تٔمۍ سٕنٛدِ نِش اوس سُہ زامُت بھرت کیکی سے جب کہِ لکشمن اور شتروگن سمترا سے پیدا ہُے یعنی یُس زن لکشمن تہٕ بیٚیہِ شتروگن اوس تِم ٲسۍ سمتراہس نِش زامٕتۍ یِن مےٚ رام چندر جی سب سے بڑے تھے ساروی کھۄتہٕ بوٚڑ کُس اوس رام چندر جی وہ بڑے نیک بہادُر اور عقل مند تھے سُہ اوس بڑٕ نیک بڑٕ بہادُر تہٕ بیٚیہِ عقل مند دانا اوس سُہ دستوٗر کے مُطابق رٮ۪واج مُطابق راجا کے تخت کا وارِث وارِث کَتھ چھِ وَنان وارِث گوٚو میٖراث لینے والا والدین کی جایداد کا حقدار یُس آسہِ یُس زَن وراثتُک حقدار آسہِ تٔمۍ سُہ چھُ وَنان وارِث تٔمِس چھِ وَنان وارِث آ تہٕ دستوٗر کے مُطابق راجا کے تخت کا وارِث یعنی دستوٗر مُطابق رٮ۪واج مُطابق کُس اوس تختُک وارِث حقدار بڑا بیٹا ہوا کرتا تتھ زمانس منٛز اوس بوٚڑٕے لٔڑکہٕ آسان راجا دشرت بھی اپنے بید اپنے راج پاٹھ رام چندر جی کو ہی سوپنا چاہتے تھے توے اوس یژھان راجا دشرت تہِ أمسٕے تختس پٮ۪ٹھ کھالُن بادشاہ بناوُن جب کیکی کو راجا دشرت کی یِژھ خواہش کا پتہ چلان ییٚلہِ أمۍ سٕنٛز خانٛداری یۄس کیکی ناو اوس تٔمِس أمۍ خٲہشہِ ہُنٛد پتہ لوٚگ تہٕ وہ بڑی خُفا ہُے سُہ گٔے أمِس ناراض وہ نہیں چاہتی تھی کہ ان کا سوتیلا بیٹا رام چندر جی اجودھیا پر راج کرے سۄ ٲس نہٕ یژھان پنُن ورنِچو کیٛاہ گوٚژھ راج تہٕ تاج کرُن اتھ یعنی سُہ کیٛاہ گوٚژھ بادشاہ بنُن وہ اپنے حقیٖقی بیٹے بھرت کو راج گدی پر دیکھنا چاہتی تھی سُہ اوس دپان میون لڑکہٕ گوٚژھ اتھ پٮ۪ٹھ راج تہٕ تاج کرُن یعنی سُے گوٚژھ بادشاہ بنُن ٹاٹھیو بچو یِتھ پٲٹھۍ پوٚر اسہِ یہِ پیراگراف آز تہٕ آز گوٚو اسہِ فی الحال پرو آز یُتُے تہٕ خۄدا حافظ